اَسَلامُ علیکُم. آز بَناوو أسۍ مَزٕدار ژامنہِ پَلاو. یہِ پَلاو ہٮ۪کو أسۍ بَنٲیِتھ بَچَن سکوٗل لَنچ بۄکسَس منٛز سۭتۍ تہِ تِمَن یی واریاہ مَزٕ. پٔکِو کَرو أسۍ جلدی جلدی شروٗع. مےٚ ترٛوو اِنڈَکشَن تہٕ اِنڈَکشَنَس پٮ۪ٹھ تھاو بہٕ تٲو. تایہِ منٛز ترٛاو بہٕ یِم پھل تیٖل زٕ کرٛنٛڈۍ. گوٗرِس ہیٚژ مےٚ 300 گرٛام ژامَن تہٕ یَتھ کَرٕ بہٕ نیُک نیُک, اَتھ بَناو بہٕ لۄکٕٹۍ لۄکٕٹۍ پیٖس تہٕ ترٛاو بہٕ یَتھ تِلَس منٛز. تہٕ یِم چھِ مےٚ تَلٕنۍ. یِم تَلہوکھ أسۍ یوٗت کال نہٕ یِم ہلکہٕ برٛاوُن گژھن, زیادٕ چھِنہٕ زالٕنۍ کینٛہہ. تہٕ أتھۍ سۭتی ترٛاو بہٕ یَتھ یِم تیز پَتہٕ زٕ. بیٚیہِ چھُ مےٚ یہِ گَنٛڈٕ اَکھ کَترومُت زیچھرٕ سان, تہٕ یہِ تہِ ترٛاو بہٕ اَتھ اوٗرۍ تہٕ دِمو أسۍ اَتھ تٔلِنۍ ییٚتہِ سۭتی. تہٕ کَرہون أسۍ یہِ تَیار یوٗت کال یہِ لایٹ برٛاوُن گژھِ. تہٕ اَمہِ پَتہٕ یہِ تَیار گٔژھِتھ ترٛاو بہٕ یَتھ یہِ ٹماٹر اَکھ, یَتھ چھُ مےٚ نیُک نیُک کوٚرمُت, یہِ ترٛاو بہٕ أتھۍ سۭتی تہٕ کَرہون یہِ کینٛژھن سیٚکَنڈَن ییٚتھۍ گَنٛڈَس تہٕ ژامنہِ سۭتۍ تَیار. یُتھُے یہِ تَیار گژھِ تہٕ اَمہِ پَتہٕ ترٛاوو أسۍ یَتھ یہِ رُہُن تہٕ أدرَک پیسٹ اَکھ چَمچہٕ. یہِ تہِ رَلاوہون أسۍ أتھۍ سۭتی کینٛژھن سیٚکَنڈَن, دِمہوس أتھۍ سۭتی تٔلِنۍ. تَلہٕ چھُ مےٚ تھوٚمُت اِنڈَکشَن وۄنۍ لوٚتُے. وۄنۍ ترٛاوو أسۍ یَتھ مَسالہٕ. بہٕ ترٛاوٕ یَتھ یہِ بٲدیان پاوڈَر 1/2 چَمچہٕ, نُنہٕ چَمچہٕ اَکھ, بیٚیہِ ترٛاوو أسۍ یِم سبٕز ٲلہٕ 3, بیٚیہِ ترٛاوو أسۍ یہِ دانہِ وول پاوڈَر 1/2 چَمچہٕ, بیٚیہِ ترٛاوو أسۍ یِم وۄزٕلۍ مَرژٕوانٛگَن پاوڈَر 1/2 چَمچہٕ, بیٚیہِ ترٛاو بہٕ ییٚتہِ لیٚدٕر اَڑیُک 1/2 چَمچہٕ. تہٕ مَسالہٕ ترٛٲیِتھ ترٛاو بہٕ ییٚتہِ یہِ بٕڑٲل پاوڈَر 1/2 چَمچہٕ, یا ترٛاوو أسۍ یَتھ بٕڑٲل اَکھ سوپتٕے. تہٕ یِم مَسالہٕ رَلاوہوکھ أسۍ ییٚتہِ سۭتی کینٛژھن سیٚکَنڈَن, کَرہون یہِ تَیار. زیادٕ زالہون نہٕ یہِ کینٛہہ. 15 مِنَٹ برونٛہٕے اوس مےٚ تھوٚمُت یہِ زَگ باسمَت وَزناونہٕ باپَتھ. یہِ چھُ 200 گرٛام باسمَت بہٕ کَران استعمال, اَتھ چھُ مےٚ 300 ml ترٛوومُت آب. تہٕ یہِ ترٛاو بہٕ ییٚتھۍ ژامنہِ سۭتی تہٕ آبہٕ قطرٕ ترٛاوہوس بیٚیہِ, بیٚیہِ ترٛاوہوس پٮ۪ٹھٕ یِم مِکسٕڈ ڈرٛاے فرٛوٗٹ نیُک نیُک کٔرِتھ تہٕ رَلاوہون أسۍ یہِ ہلکہٕ. تہٕ وۄنۍ پیارو أسۍ یُتھ کال وۄنۍ یَتھ گرٛیکھ یِیہِ. یُتھُے وۄنۍ یَتھ گرٛیکھ یِیہِ تیُتھُے ترٛاوو أسۍ یَتھ گٮ۪و چَمچہٕ زٕ. اَمہِ سۭتۍ چھِ یہِ واریاہ مَزٕدار تہِ گژھان, بیٚیہِ چھِ واریاہ طاقتی تہِ گژھان. تہٕ بیٚیہِ ترٛاو بہٕ ییٚتہِ أنی چایہِ بیگ اَکھ, یہِ چھُ ٹی بیگ. تہٕ یہِ ترٛوو مےٚ اَمہِ موٗجوٗب تِکیٛازِ اَمہِ سۭتۍ چھُ اَتھ اَصٕل رنٛگ کھَسان. یہِ چایہِ بیگ چھُ ییٚتٮ۪ن آپشنَل, تُہۍ ہیٚکِو یہِ اَمہِ بغٲر تہِ بَنٲیِتھ. تہٕ یہِ بَڑناوَن بہٕ ییٚتھۍ منٛز یُتھ کال یَتھ یہِ رنٛگ نیرِ. اَمہِ پَتہٕ تھاوہوس ڈَکھنہٕ تہٕ کَرہون یہِ 15 to 20 مِنَٹ تَیار. تَلہٕ تھوٚو مےٚ اِنڈَکشَن لوٚت تہٕ لٔتسٕے پٮ۪ٹھ کَرہون أسۍ یہِ تَیار یُتھ کال یہِ پوٗرٕ خۄشِک گژھِ. تہٕ 15 مِنَٹ گٔژھِتھ تُلہٕ بہٕ یَتھ ڈَکھنہٕ تھوٚد تہٕ تَیار چھُ سون ژامنہِ پَلاو, مَزٕدار تہٕ بیٚیہِ طاقتی. یہِ والَن بہٕ اِنڈَکشَن پٮ۪ٹھ بۄن تہٕ چَمچہٕ سۭتۍ تُلہون أسۍ تہٕ ترٛاوہون أسۍ یَتھ لَنچ بۄکسَس منٛز. اَگرَے اَسہِ بَچَس آسہِ لَنچ دیُن, أسۍ ہٮ۪کو یِہوٚے فَٹافَٹ بَنٲیِتھ تہٕ دِتھ. یہِ چھِ شوقہٕ سان کھٮ۪وان بَچہِ, میٛٲنۍ بَچہِ تہِ چھِ یہِ شوقہٕ سان کھٮ۪وان. یَتھ ترٛٲے نہٕ مےٚ زیادٕ مَصالہٕ تہِ کِہیٖنۍ تہٕ اَتھ ہٮ۪کَن بَچہِ بٕڑٕ سٲری کھٮ۪تھ. تہٕ یَتھ تھاو بہٕ وۄنۍ پٮ۪ٹھٕ یَتھ لَنچ بۄکسَس ڈَکھنہٕ تہٕ کَرَن بہٕ بنٛد تہٕ دِمو أسۍ یہِ بَچَن سۭتۍ. تہٕ وۄمید چھِ زِ تۄہہِ آسوٕ یہِ أزیُک ژامنہِ پَلاو پَسنٛد آمُت, تُہۍ تہِ بَنٲیزیو. بیٚیہِ ٲسۍزیو وَنان اَسہِ کِژھ چھو باسان تۄہہِ یِم سانہِ ریسِپیٖز. اِنشاء اللہ سَمکھو بیٚیہِ کینٛژھن مَزٕدار ریسِپِیَن سۭتۍ. تُہۍ تھٲیزیو پَنُن خیال. بِہِو رۄبَس حوالہٕ. اَسَلامُ علیکُم.